السلام علیکم ناظرین، QNS کی پیشکش خاص ملاقات لے کے میں میر الطاف ایک بار پھر آپ کی خدمت میں حاضر۔ آج ہم نے جس شخصیت کو یہاں پہ دعوت دی ہے، کشمیری موسیقی کے بے تاج بادشاہ گلزار گنئی آج ہمارے ساتھ ہیں۔ سیدھا ان کی طرف جائیں گے اور ان سے پوچھیں گے ان کی زندگی کے بارے میں اور جانیں گے موسیقی کے بارے میں۔ گلزار گنئی صٲب، تۄہہِ چھُ خیر مقدم سٲنِس پروگرامس منٛز، ییٚمیُک زن ناو چھُ خاص ملاقات۔ تُہنٛز زندگی ہٕنٛز شروٗعات چھِ، یہِ چھِ موسیقی سۭتۍ گٔمٕژ۔ یُس تۄہہِ زندگی ہُنٛد گۄڈٕنیُک بٲتھ آسہِ، سُہ بوزنٲیتو سانٮ۪ن ناظریٖنن، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ شُکریہ میٖر الطاف صٲب۔ السلام علیکم۔ وعلیکم السلام۔ ناظریٖن، السلام علیکم۔ کتھ کرو انشاءاللہ۔ تہٕ کتھِ برونٛٹھٕے ونان چھُو تُہۍ کہِ گۄڈٕ بوزنٲیِو کینٛہہ تہٕ تَمہِ پتہٕ کرو کتھ۔ تہٕ بسم اللہ، بہٕ کرٕ تۄہہِ گۄڈٕنیُک یُس مےٚ زندگی ہُنٛد گۄڈٕنیُک بٲتھ گیومُت چھُ کلامِ صمد میٖر۔ گۄڈٕ کرو یِہوٚے شروٗعات، یہِ بوزناوو تۄہہِ، تَمہِ پتہٕ کرو کتھ۔ شُکریہ۔ کلہٕ والن لولُک مستَے، چوونس تَے روٗدُم نہٕ ہوش۔ ہٮ۪س وٮ۪سریو، دِل گوم خستَے، چوونس تَے روٗدُم نہٕ ہوش۔ کلہٕ والن۔ درد سودا گژھِ ساقیس تَے، گرِ پننے صاحبِ ہوش۔ درد سودا گژھِ ساقیس تَے، گرِ پننے صاحبِ ہوش۔ کرِ دعویٰ خُم خانس تَے، چوونس تَے روٗدُم نہٕ ہوش۔ کرِ دعویٰ خُم خانس تَے، چوونس تَے روٗدُم نہٕ ہوش۔ کلہٕ والن لولُک مستَے۔ واہ واہ، سٮ۪ٹھاہ شُکریہ تُہُنٛد کہِ تۄہہِ بوٗزوٕ سٲنۍ کَتھ تہٕ سانٮ۪ن ناظریٖنَن تام ووت تُہُنٛد یہِ، یُس تۄہہِ زِندگی ہُنٛد گۄڈٕنیُک بٲتھ گیومُت چھُو، یہِ کوٚروٕ تۄہہِ پیش۔ گُلزار گنایی صٲب، میون سوال آسہِ یہِ، کِتھ پٲٹھۍ گٔے تُہنٛزِ زِندگی منٛز یہِ موسیٖقی ہُنٛد شوق؟ مِرگُنٛڈَس منٛز یوٚتام بہٕ پرٛایمریَس منٛز پَران اوسُس، بالخصوٗص ٲسۍ تِمَن دۄہَن أسۍ ٲسۍ بوزان ریڈیو۔ ریڈیو کشمیر سرینگرُک چھُ واریاہ دیُت اَسہِ، چوٗنٛکہِ ریڈیو بوٗزۍ بوٗزی چھُ اَسہِ چھُ بَڑٮ۪ن بَڑٮ۪ن اُستادَن ہُنٛد، تِمَن دۄہَن منٛز بہٕ اوسُس واریاہ لۄکُٹ تیٚلہِ، ییٚلہِ بہٕ بوزان اوسُس ریڈیو۔ 10 وَہرِ پٮ۪ٹھ چھُ مےٚ ریڈیو بوزُن شروٗع کوٚرمُت۔ اَکہِ دۄہ کوٚر ماسٹرو صحیح، دوٚپُکھ، "أسۍ ہسا کَرو وایِس ٹیسٹ۔" کَران چھِ، کٲنٛسہِ چھُ آسان گُن، کانٛہہ چھُ ڈراماہَس کُن گژھان، کانٛہہ چھُ گٮ۪ونَس کُن گژھان۔ چوٗنٛکہِ مےٚ اوس یہِ ماحول، مےٚ اوس بوٗزمُت، بہٕ اوسُس بوزان۔ بیٚیہِ آسہِ ہے، مےٚ چھُ فادر اوسمُت، میون والد محترم، تِم چھِ ٲسۍمٕتۍ اَتھ سۭتۍ، موروثی تہِ چھُنہٕ کینٛہہ، مگر تِم چھِ ٲسۍمٕتۍ اَتھ سۭتۍ گُنگُناوان، گٮ۪وان۔ تٔمِس چھُ ہوٚٹ اوسمُت بَڑٕ جان۔ تَتھ پنٛنِس وقتَس منٛز ہُہ یہِ، سُہ اوس منٛزٕ منٛزٕ، فادر میون گُنگُناوان۔ تٔمۍ کوٚر، تٔمِس اوس شوق۔ ماجہِ میٛانہِ اوس نہٕ قطعی کٔرِتھ شوق کینٛہہ، موج ٲس مےٚ زبردست خلاف اَتھ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ پَتہٕ بایِز میٖٹِنٛگ منٛز اَسہِ حِصہٕ نیوٗ، بایِز میٖٹِنٛگ منٛز آو علی محمد صٲب یا بشیٖر صٲب، یِمو کوٚر تَتہِ، مےٚ بَنٲو اَکھ لۄکٕٹ مۄکٕٹ اَکھ، میون ہوٚٹ ییٚلہِ تِمو وُچھ، مےٚ اوس تَتھ چھِ وَنان تَمہِ ساتہٕ زِلہٕ ہوٚٹ، بَڑٕ زٲیُل، یِتھ پٲٹھۍ مطلب زوٗن بیگم ٲس، نسیمہ اختر ٲس، یِہُنٛد آلو چھُ آسان بَڑٕ، اوس یہِ ہسا یہِ بَڑٕ سنجیٖدٕ آسان، زٲیُل ہوٚٹ۔ مےٚ اوس لۄکچارَس منٛز تیُتھُے زِلہٕ ہوٚٹ، بہٕ اوسُس زبردست، یہِ ہسا یہِ، مےٚ یُتھُے تہِ آلوا آلوا دیُت تہٕ یِمو ووٚن، ہسا یہِ گۄڈٕنیُک بٲتھ یُس مےٚ تۄہہِ بوزنومو، یہِ چھُ مےٚ شروٗعات، یہِ چھُ تِموٕے مےٚ لیکھِتھ دیُتمُت، نَتہٕ ٲس نہٕ مےٚ پَتہ یہِ کینٛہہ۔ تہٕ تِمو ووٚن، دوٚپُکھ، بَناو سا۔ بَنے پَتہٕ لٔڑکہٕ ژور پانٛژھ گٔے أسۍ تیار، کٔرۍ مےٚ تِم تیار، ٲسۍ تِمَن دۄہَن چُمٹہٕ ٲسۍ وایان، سکوٗلِنٛگ منٛز چُمٹہٕ ٲسۍ وایان، بیٚیہِ ٲسۍ، یہِ ہسا یہِ، ڈول وول اوس کیٛاہ تام آسان تہٕ ٲسۍ تٔتھۍ سۭتۍ کَران۔ چوٗنٛکہِ سکوٗلَس منٛز دِژٕکھ پَتہٕ ترقی، ترقی دِوان، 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 بَنووہَس بہٕ مانیٹر، سکوٗلَس زیُٹھ۔ پَتہٕ ٲسۍ پرٛیر پَران، "لب پہ آتی ہے دعا بن یہ تمنا میری" یا "صاحبو ست چھم میں چٲنی"۔ یہِ اوس اَسہِ دیُت تِمنٕے اُستادَن ہُنٛد۔ اَتہِ پٮ۪ٹھ ناربل سکوٗلَس تامَتھ ییٚمہِ ساتہٕ بہٕ روٗدُس پَتہٕ ناربل، پَتہٕ کھوٚتُس بہٕ سٔتمہِ، ٲٹھمہِ، نٔیمہِ، اوٚتامَتھ پوٚر مےٚ۔ اَتھ منٛز آیہِ واریاہ، مطلب، تیٖتیٛاہ مُقام آیہِ مےٚ۔ بہٕ چھُس أتھۍ حالتَس منٛز آسان ناربل سکوٗل، تَتہِ گٔے مشہوٗری تھوڑا بہت۔ اَکھ ماسٹر جیا اوس مےٚ، تٔمۍ کوٚر پانہٕ، تٔمۍ تہِ کوٚر ٹرٛانسفر، کَرنوو تٔمۍ پانَس ناربل اَتہِ پٮ۪ٹھ، مِرگُنٛڈ پٮ۪ٹھ۔ تٔمۍ ووٚن، دوٚپُن، مےٚ اوس دِل ژےٚ سۭتۍ تہٕ لہذا آس بہٕ تہِ۔ تٔمۍ ووٚن تَتہِ کٮ۪ن اُستادَن، ماسٹرَن، دوٚپُن، ہے، یہِ ہسا چھُ زبردست لٔڑکہٕ اَسہِ۔ بہٕ اوسُس لۄکُٹ تَمہِ ساتہٕ واریاہ۔ تہٕ أمِس یِتھ پٲٹھۍ یہِ بایِز میٖٹِنٛگ کَران چھُ، تُہۍ أنِو یہِ، تُہۍ وٕچھِو سا یہِ کیٛاہ کَرِ۔ تُہٕنٛدِ وَننُک مطلب چھُ کہِ یُتھ اوس تٔمِس ماسٹرَس تۄہہِ سۭتۍ لگاو، تِمو کَرنوو ٹرٛانسفر پانَس۔ مِرگُنٛڈ پٮ۪ٹھٕ ناربل۔ یَس، بِلکُل۔ اچھا، اَمہِ پَتہٕ چھُس بہٕ ناربَلَس منٛز۔ پَتہٕ اَتہِ گٔے، یُتھُے اَتہِ کرٛٮ۪کناد تہِ گوٚو، یِتھ پٲٹھۍ اَسہِ مِرگُنٛڈَس منٛز ٲسۍ، فی جُمعہ ٲس بایِز میٖٹِنٛگ آسان، فی جُمعہ سورُے مِرگُنٛڈ اوس آسان۔ چوٗنٛکہِ مِرگُنٛڈ کٮ۪ن تَتہِ ٲسۍ یِم بَچہٕ پَران ٲسۍ، تِہِنٛدۍ مٲلۍ ماجہِ ٲسۍ نہ یِوان، تِمَن اوس بَڑٕ شوق آسان۔ تِم ٲسۍ سٲری یِوان جُمعہ دۄہ بایِز میٖٹِنٛگ بوزنہِ۔ اَتہِ بوزنہِ یِہوٚے سون گٮ۪ونا پیونا، ڈرٛاما واما وغیرہ۔ پَتہٕ اوس ناربل تہِ، تَمی آیہِ گوٚو ناربلَس منٛز تہِ پَتہٕ سُہ شوق روٗد برقرار۔ أتھۍ منٛز گوٚو کرٛٮ۪کنادا میون، ہسا میون ناوٕے تہٕ اوٚتام چھِ یہِ شُرۍ پٲٹھۍ، شُرۍ أسۍ وَنو یہِ شُرۍ پٲٹھۍ چھُ یہِ یِتھَے پٲٹھۍ۔ أتھۍ اثناہَس منٛز چھُ محمد عبداللہ گنایی گۄڈٕنیُک اَتہِ، یہِ ہسا یہِ نیران۔ سُہ چھُ آسان محمد عبداللہ گنایی صٲب سراے ڈانگر پورہ۔ تِمن دۄہن اوس سُہ پننہِ آیہِ زبردست اُستاد۔ چوٗنٛکہِ میٲنِس مٲلِس چھُ اوسمُت تٔمِس سۭتۍ، تِم زانہٕ ہن تٔمِس وغیرہ۔ تِمو اوس بوٗزمُت۔ بیٚیہِ ٲسۍ أمِس سارنٕے وٲلۍ زٕ ٲسۍ، غلام قٲدر شیخ تہٕ عبدالاحد شیخ، تِم ٲسۍ ناربلے روزان۔ بہٕ اوسُس تِہُنٛد گژھان أتی ناربل کٔدلہٕ تَرُنُے اوسُس بہٕ یورٕ گژھان، تِم ٲسۍ مےٚ چاے واے دِوان، وقتاً فوقتاً اوسُس بہٕ آسان۔ مےٚ اوس یَپٲرۍ اوس مےٚ اَتھ سۭتۍ، تِمو اوس بوٗزمُت یہِ چھُ گٮ۪وان یہِ لٔڑکہٕ۔ أتھۍ منٛز اوس تِمن بیٖروَس منٛز اَکہِ دۄہ گٮ۪وُن، مےٚ چھُ مول گرِ وَنان اَکہِ دۄہ، دوٚپُن، "وۄتھ سا، ژےٚ چھُے مےٚ سۭتۍ دعوتَس یُن۔" بہٕ گوٚوُس بَڑٕ خۄش۔ دعوتَس کوٚت چھُ مےٚ یُن؟ مےٚ چھُ پۄپھ بَسان سۄزیٹھ، أتھۍ ناربَلَس سۭتۍ۔ دوٚپمَس، "بَب، اَسہِ کوٚت چھُ گژھُن؟" دوٚپُن، "بیٚنہِ ہُنٛد چھُ گژھُن۔" دوٚپمَس، "اوکے۔" أمۍ بوٚرُس بہٕ سایکلَس پٮ۪ٹھ سیوٚد تہٕ صاف شُرۍ پٲٹھۍ تہٕ واتنوونَس ناربل۔ ناربل چھِ أسۍ کاندر دُکانَس پٮ۪ٹھ چاے چٮ۪وان تہٕ تامَتھ وُچھ مےٚ یہِ محمد اللہ گنایی، بہٕ زانہٕ ہَکھ نہٕ کینٛہہ۔ یِم آیہِ، یِم تہِ بیٖٹھۍ أتی برونٛٹھ کَنہِ۔ تیٚلہِ ٲسۍ بَسَن کھَسان، أزیُک چھَنہٕ دٔلیٖلٕے یہِ۔ تہٕ یِمَن چھُ بیٖروٗ گژھُن گٮ۪ونہِ۔ یہِ ٲس بٔڑ پارٹی اَکھ، پَنٕنۍ پارٹی اَکھ ٲس یِمَن۔ تہٕ میون مولا آو اورٕ تہٕ تٔمۍ کٔر کٲم سیوٚدُے، تٔمۍ ووٚن محمد اللہ گنیَس، دوٚپنَس، "اچھا، یِہوٚے چھُ سُہ میون لٔڑکہٕ تہٕ نیٖرِو خۄدایَس حوالہٕ۔" اوٚنمُت چھُس بہٕ مٲلی ترٛوومُت یِمَن سۭتۍ۔ بہٕ چھُس مٲلِس کران کرٛٮ۪کھ کرٛٮ۪کھ، ہے، مےٚ اوس گژھُن، اَسہِ ہے دعوتَس گژھُن، دوٚپُن، "آز چھُ أمِسٕے سۭتۍ سُہ دعوتَس۔" یہِ ووٚن، دوٚپُن، "گوٚبُر، ژےٚ چھُ آز مےٚ سۭتۍ یُن، اَسہِ سۭتۍ یُن۔" گٔے بیٖروٗ ہیوٚر ٲسۍ علاقہٕ اَکھ، کنڈی کیٛاہ تام وَنان تَتھ گامَس، بیٖروٗ ہیوٚر، سیوٗل، سیٖلہِ۔ تَتہِ اوس خانٛدر تِمَن حضرت۔ راتَس چھُس بہٕ اَتہِ، مگر مےٚ تہِ کھیوٚو بَتا وَتا، دعوتا کھیٚیہِ، أتھۍ منٛز چھُس بہٕ شۄنٛگِتھ۔ راتَس چھُس بہٕ وٕچھان اَتہِ بَچہٕ کوٚٹ اَتہِ نَژان، عبدالاحد اوس تٔمِس ناو۔ رۄنہِ ٹھسرارٕے سۭتۍ گوس بہٕ منٛزٕ نٮ۪صٕف رٲژ ہُشار۔ اَتہِ وٕچھ مےٚ محفِل، اَتہِ وٕچھ مےٚ لُکھ، تہٕ بہٕ گوس ہُشار۔ تہٕ بہرحالٕے کوٚر یِمو اصرار، ووٚتھُس بہٕ تھوٚد تہٕ وۄنۍ چھُس بہٕ بوزان، بہٕ اوٚنُکھ مےٚ تہِ کیٛاہ تام چایہِ داما ہُہ یہِ۔ دوٚپُکھ، "ہے، ژٕ پَر سا بٲتھا، وَن سا بٲتھا۔" گۄڈٕنیُک بٲتھ، چوٗنٛکہِ مےٚ چھُ یہِ کَلہٕ والَن لولُک مَستَے چونَس تہِ روٗدنو، یہِ چھُنہ مےٚ سکوٗل منٛزَے یہِ کَمپوزِشَن وغیرہ، یِہوٚے سیم طرز۔ تہٕ مےٚ نَے تَگہِ نہٕ یہِ، بہٕ کیٛاہ کَرٕ؟ وۄنۍ چھُ مےٚ سازَس پٮ۪ٹھ یہِ گٮ۪وُن۔ چوٗنٛکہِ یِمَن اوس ساز، ہارمونِیَم، رباب، سارنٛگ، نوٚٹ۔ تہٕ حضرت گیوٚو مےٚ یہِ۔ یہِ چھِ میٛٲنۍ شروٗعات۔ تۄہہِ ٲس اللہ تعالیٰ ہَن یہِ آواز بخشمٕژ لۄکچارسٕے منٛز۔ بِلکُل۔ تہٕ وارٕ وارٕ کٔرٕو تۄہہِ محنت تہِ، اُستاد تہِ میلے رُت رُت۔ یہِ ہارمونِیَم کَپٲرۍ آو؟ بہٕ اوسُس وقتاً فوقتاً آسہٕ ہا بہٕ بے سُر گٮ۪وان۔ مےٚ ٲس نہٕ پانَس تہِ پَتہ سُر کیٛاہ گوٚو۔ یِتھ پٲٹھۍ سُر تال چھُ، اَتھ باضٲبطہٕ چھُ سُر، کیٛازِکہِ سُر تال یوٚتام نہٕ آسہِ أکِس فنکارَس، توٚتام چھُ سُہ اَڈلیٚکُے آسان۔ بہٕ اوسُس کھٮ۪وان ژوٗنٛٹھۍ، مان ژٕ، بہٕ اوسُس دَپان، بہٕ چھُس بَلاے خۄدا کیٛاہ تام، مگر اوسُس نہٕ بہٕ کِہیٖنۍ۔ بہٕ چھُس اوسمُت، اَتہِ چھُ اسد اللہ شاہ صٲب چھُ اَسہِ وٕنکیٚنَس تہِ حالے حیات، رباب نواز، حقیٖقتَس منٛز۔ سُہ اوس کَران، ییٚمہِ ساتہٕ بہٕ آلو اوسُس دِوان عبدالرحیٖم بٹ صٲبَس سۭتۍ، ییٚلہِ بہٕ گٮ۪وان اوسُس، کُنہِ جایہِ تہِ گژھو محفلہِ منٛز، ییٚمہِ ساتہٕ بہٕ گٮ۪وٕ ہا، بہٕ چھُس اوسمُت بے سُر گٮ۪وان کُنہِ کُنہِ جایہِ، سُہ چھُ اوسمُت کَران یی کَرنَس۔ مےٚ اوس بَڑٕ یہِ گژھان، بَڑٕ یہِ زبردست مُشکِلات۔ یہِ کیٛاہ دٔلیٖل، یہِ کیٛازِ چھُ یہِ اَتھ مےٚ؟ اَمہِ ساتہٕ أمِس چھُنہٕ برداشت شاید گژھان کینٛہہ۔ مےٚ ووٚن بٹ صٲبَس، عبدالرحیٖم بٹ صٲبَس اَکہِ دۄہ، مےٚ دوٚپُس، "ہے، اگر مےٚ تَگان چھُنہٕ کینٛہہ، بہٕ بیٚہمہٕ گَرِ تیٚلہِ۔ یُس یہِ چون ساتھی چھُ رباب وایا، أمۍ ترٛوو اَسُن۔" دوٚپُن، مےٚ دوٚپُس، "یہِ کیٛازِ چھُ آسان راتَس منٛز یِتھ پٲٹھۍ کَنَن کَران تھَپھ؟ مےٚ چھُنہ تَگان؟" یہِ ووت اورٕ واپَس، دوٚپُن، "ژےٚ چھُے تَگان، یہِ زانہٕ بہٕ۔" یہِ ووتُس اسد اللہ صٲب، دوٚپنَس، "ہے، دربدر متہٕ کَرتَن کینٛہہ، ژٕ وَنُس سیوٚد وَنُس۔" کیٛازِکہِ اَتھ چھِ آسان باضٲبطہٕ ٹھاٹھ۔ چوٗنٛکہِ اَتھ چھِ ٹھاٹھ، چھِ اَکھ بِلاوُل چھُ ٹھاٹھ، کھماج چھُ ٹھاٹھ، بیروی چھُ ٹھاٹھ۔ اَتھ منٛز چھِ واریاہ ٹھاٹھ آسان۔ یِمَن ٹھاٹَن منٛز اگرے یِمو بِلاوُل ٹھاٹھ بَنٲومٕژ چھےٚ ربابَس سارنگی، بِلاوُل ٹھاٹھ یۄس چھِ، اگر بہٕ بِلاوُل ٹھاٹھَس منٛز اوسُس چھکر گٮ۪وان، روٚف تہِ چھُ گٮ۪وُن۔ مےٚ اوس روٚف تہِ گٮ۪وُن اَپٲری۔ بہٕ اوسُس کافی کِنۍ گٮ۪وان، یعنی کافی چھُ بیٛاکھ ٹھاٹھ، بہٕ دِمہٕ ہا تَپٲرۍ، یہِ ٲس نہٕ مےٚ پانَس پَتہٕے آسان۔ مےٚ اوس لَگان کافی تَمہِ ساتہٕ۔ ہُمِس اوس گژھان برتباہی، ہُمِس اوس گژھان، تَتھ چھِ وَنان بے سُر گژھُن، سُہ اوس تَوَے دِوان۔ مےٚ دوٚپُس، "مےٚ نَے یہِ زانَے، یہِ کَتہِ گژھِ مےٚ یہِ زان؟ یہِ چھُ مےٚ عبدالرحیٖم بٹ صٲب یہِ زان کَران۔" یُس زَن وٕنکیٚس باجہِ چھُ، سُرَس منٛز تَتھ پرٛٲنِس باجَس کۭژاہ کٔمی باسے تۄہہِ تَمہِ پَتہٕ یَتھ باجَس تام واتنَس؟ بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ، وٕچھ حظ، یُس سُہ باجہِ اوس، تِم باجہِ ٲسۍ مخصوٗص، تِم ٲسۍ بَڑٕ پرٛٲنۍ باجہِ، مگر تِمَن ٲسۍ سُر واریاہ رٕتۍ آسان، اَصٕل سُر آسان۔ کُنہِ کُنہِ اوس جرمن ریٖڈ آسان، یِم اَتھ ریٖڈ چھِ لَگان، تِم آسہٕ جرمن آسان۔ سُہ اوس واریاہ اَصٕل وَزان، تَتھ ٲس بَڑٕ واریاہ میٖٹھ آواز آسان۔ اَمہِ پَتہٕ آو نا دور، وٕچھ حظ، پَتہٕ درٛاو کیسیو ییٚتہِ۔ ییٚتہِ چھُ کیسیو، سُہ چھُ، یَتھ أسۍ سِنتھسایزر وَنو، سُہ چھُ تٔمۍ سُنٛد سُہ سورُے ماتھ کٔرِتھ۔ مطلب، تَمہِ منٛز چھُ نیران سٲری، رباب تہِ نیرِ، فِلوٗٹ تہِ نیرِ، ہر کانٛہہ چیٖز۔ زمانَن کٔر ترقی وارٕ وارٕ، وارٕ وارٕ۔ یہِ چھُ سکیل چینجر۔ یہِ سکیل چینجر تہِ چھُ کھسنٕے کٲنٛسہِ کٲنٛسہِ۔ سٲری چھِنہٕ ہٮ۪کان وٲتِتھ کینٛہہ۔ عام یِم گٮ۪وَن وٲلۍ اَسہِ سٲنۍ فنکار چھِ، سارنٕے چھِنہٕ سکیل چینجر کینٛہہ۔ ییٚتہِ چھُ دُنیا اَکھ چھُ یہِ ہسا یہِ فنکار۔ کینٛہہ کینٛہہ چھِ وایان۔ یِمَن یِمَن اللہ تعالیٰ ہَن اَتھ کُن زیادٕ پَہَن زوٚن دیُت، تِم چھِ وایان، اَنان چھُ۔ گُلزار صٲب، تۄہہِ ووٚنوُ کہِ یۄس یہِ ہارمونِیَم، یَتھ کٲشِر پٲٹھۍ باجہِ ٲسۍ وَنان برٛونٛہہ، کہِ یہِ چھِ مےٚ عبدالرحیٖم بٹ سٕنٛز دین۔ یہِ شاگردی ہُنٛد سفر یُس تۄہہِ ووٚنوُ کہِ کِتھ پٲٹھۍ کوٚر مےٚ شروٗعات، کَتہِ گیوٚو مےٚ، کِتھ پٲٹھۍ گیوٚو مےٚ، پَتہٕ کِتھ پٲٹھۍ بَنیو گُلزار گَنَے گُلزار گَنَے؟ واریاہ اَصٕل سوال۔ ریڈیوَس تامَتھ واتان واتان گوٚو مےٚ سٮ۪ٹھاہ ٹایم۔ پَتہٕ چھُ اللہ داد اوس، اَکہِ دۄہ اللہ تعالیٰ سُنٛد اوس کیٛاہ تامَتھ کَرُن۔ اَسہِ چھِ پٹنہٕ حظ روزان گوٗرۍ، تِمَن سۭتۍ ٲس مےٚ برادٔری زبردست، تِمَن سارنٕے گورٮ۪ن سۭتۍ۔ تِم تہِ ٲسۍ خانٛدر وانٛدر کَران، تِمَن خانٛدرَن منٛز اوسُس بہٕ آسان۔ تِمَن ٲسۍ شہرَس منٛز، ملالٹہِ نوہٹا ٲسۍ تِمَن، یہِ ہسا یہِ، اَتہِ، یہِ ہسا یِم حظ رِشتہٕ دار وِشتہٕ دار، تِمَن اوس اَکہِ دۄہ خانٛدر تَتہِ۔ بہٕ چھُس اَکہِ دۄہ خانٛدرَس منٛز اَتی نوہٹا، تہٕ أتھۍ خانٛدرَس منٛز چھُ نفرا بوزان گٮ۪وُن۔ یِم تہِ زانہٕ ہن مےٚ۔ أمۍ کٔر مےٚ فرمٲیش، اَتہِ چھِ مستوٗرات میٛانہِ ماجہِ بیٚنہِ کورِ وغیرہ، ہُہ یہِ، بیٚیہِ چھِ شُرۍ تہِ چھِ باقٕے، اَتہِ چھُ خانٛدرَس منٛز گٮ۪وُن۔ مےٚ چھِ پارٹی پَنٕنۍ بَنٲومٕژ۔ یِمَن دۄہَن چھِ مےٚ پَنٕنۍ پارٹی بَنٲومٕژ۔ مےٚ چھِ رَبٲبۍ، سارنگی وغیرہ سورُے فُل۔ تہٕ أمۍ کوٚر مےٚ فرمٲیش، دوٚپُن، "پیٛارِ چھَم نہٕ نیٚنٛدٕر یِوان، یار ازبل اوس سون یہِ سۄچھ کرٛال صٲب۔" مےٚ ترٛوو أمِس نظرا، مےٚ دوٚپُس، "ہے، ییٚتہِ چھُ مستوٗرات وغیرہ ہُہ یہِ، یِمَن کھسہِ نیٚنٛدٕر، یِم چھِ بوزان فاسٹ رِدم۔ کیٛاہ وَنہٕ بہٕ، پیٛارِ چھَم نہٕ نیٚنٛدٕر یِوان خانٛدرَس منٛز۔ مےٚ ووٚن أمِس، اَدٕ حظ ٹھیٖک چھُ، اَکھ مِنٹ۔ مگر نفرا وُچھ مےٚ، یہِ حظ چھُ ماسٹر یِمَن، یہِ ییٚتہِ خانٛدر چھُ، یِہٕنٛزَن کورٮ۪ن اوس یہِ پَرناوان پرٛایویٹ۔ مےٚ یُس اَتہِ وۄنۍ یَزمَن باے ٲس، تٔمِس کوٚر مےٚ آلو، دوٚپمَس، یہِ نفر چھُ مےٚ وَنان یِتھ پٲٹھۍ بوزناو۔ دوٚپُن، یہِ وَنہِ تی بوزناوُن۔ دوٚپُن، یہِ چھُ یِمَن سانٮ۪ن شُرٮ۪ن، یہِ ہسا یہِ، ماسٹر۔ تہٕ یہِ چھُ یہِ زبردست صوٗفیانہٕ ووٗفیانہٕ بوزان، یہِ بوزناوُن۔ یہِ چھُو تُہۍ شہرٕ گۄڈٕنیُک گٮ۪وان، شہر کُن ؤسِتھ یہِ شہر کُن گۄڈٕنیُک۔ نہ، مےٚ چھُ گیومُت، بیٚیہِ تہِ چھُ مےٚ گیومُت، مگر اَتھ علاقَس منٛز چھُ اَمہِ ساتہٕ مےٚ گۄڈٕنیُک۔ یا ڈاوُن ٹاوُن۔ Down town. ییٚمہِ ساتہٕ أمۍ ووٚن، مےٚ ووٚن، اچھا، أمۍ حظ اوٚن یوٗتاہ بوٚڑ شارپ ٹیپ اوس أمِس، تہٕ أمۍ لوگ یہِ، مےٚ گیوٚو۔ لاسٹلی چھُ یہِ صُبحُک وقتا ووت، أمۍ ووٚن، دوٚپُن، ہے، ژٕ وَن سا مےٚ اَکھ کَتھ، ژٕ کیٛازِ نہٕ ریڈیو یِوان؟ مےٚ دوٚپُس، ہے، مےٚ نَے دِوان تور یِنَے، بہٕ حظ تَتہِ نہ حظ چھُنہٕ۔ ریڈیو اَژنہٕ برونٛٹھ بوزو أسۍ اَمِکۍ اَکھ زٕ مِصرٕ۔ آ، کَمہِ؟ یہِ پیٛارِ چھَم نہٕ نیٚنٛدٕر یِوان۔ یُس نہ تُہۍ اَتھ خانٛدرَس پٮ۪ٹھ ڈاوُن ٹاوُنَس منٛز ووٚن۔ یہِ چھُ پرٛٲنی کمپوزیشن اَتھ، یہِ آسہِ بوٗزمُت چھُ تَمہِ ساتہٕ تہِ۔ پیٛارِ چھَم نہٕ نیٚنٛدٕر یِوان، یار از ولو سون یے آر کس کٔرتھس۔ مےٚ چھُ مارمُت چون یے، پیٛارِ چھَم نہ نیٚنٛدٕر یِوان۔ یار از ولو سون یے آر کس کٔرتھس۔ شُکریہ، شُکریہ تُہُنٛد یہِ سٲنۍ کَتھ بوٗزِتھ پَتہٕ یَتھ وقار تھاوُن، چوٗنٛکہِ ڈاوُن ٹاوُن چھُ اَکھ جاے اَکھ شہرِ وٕنکیٚس خاص تہِ حظ، شہرِ خاص وٕنکیٚس تہِ مشہوٗر، تَمہِ ساتہٕ تہِ مشہوٗر اوسمُت۔ یہِ تہِ آسہِ ہا نہٕ سانٮ۪ن ناظریٖنَن پَیی کہِ ڈاوُن ٹاوُنَس منٛز کر ژاو گُلزار گنایی۔ بِلکُل، بِلکُل۔ اَمہِ پَتہٕ واتو أسۍ پننہِ بیٚیہِ تٔتھۍ کَتھِ پٮ۪ٹھ، أسۍ ٲسۍ ریڈیوٕچ کران کَتھ۔ بِلکُل۔ اَمہِ پَتہٕ چھُس بہٕ أتی، اَتہِ پٮ۪ٹھ چھُ، مےٚ چھَنہٕ پَتہ یہِ چھُ ریڈیوَس منٛز نوکری کران۔ یہِ نفر یُس مےٚ اَتہِ سَمکھیو، أمِس اوس ناو فاروق احمد بٹ۔ یہِ اوس ہیڈ کلرک ریڈیو کشمیٖرَس منٛز کٲم کران، بیٚیہِ اوس یہِ اناونسر تَتہِ۔ یہِ اوس دۄنوَے کامہِ انجام۔ مےٚ ٲس نہٕ پَتہ کینٛہہ۔ أمۍ ووٚن، دوٚپُن، ہے، ژٕ کیٛازِ چھُکھ نہٕ؟ مےٚ ووٚنُس، نہ حظ، تَتہِ نَے حظ تھایہِ کینٛہہ، تَتہِ چھُنہٕ، اور چھُنہٕ دِوان مےٚ اَژنَے۔ تہٕ تور حظ اَژان تِمَے یِمَن سُفٲرِش۔ أمۍ ووٚن، دوٚپُن، نہ، نہ، نہ۔ دوٚپُن، یُس جان گٮ۪وان آسہِ تہٕ تٔمۍ سٕنٛدِ خٲطرٕ چھِ وَتہٕ یَلہٕ۔ صحیح۔ آپ آ سکتے ہیں۔ مےٚ ووٚنُس، کر، تُہۍ چھِوا تٔتی؟ دوٚپُن، کُس چھُے نہٕ ژےٚ ترٛاوان تَتہِ؟ مےٚ ووٚنُس، ہے، مےٚ چھُنہٕ چپرٲسی ترٛاوان نیٚبرٕ کنہِ گیٹہٕ پٮ۪ٹھ۔ دوٚپُن، تِمن آسہِ ؤنِتھ، تُہۍ کر یِیِو؟ مےٚ ووٚنُس، تُہۍ ؤنِو جناب، کر یِمہٕ بہٕ؟ بہٕ چھُس اِنتظارس۔ میانہِ خٲطرٕ چھُ یہِ اَمہِ ساتہٕ سٮ۪ٹھاہ بٔڑ بارٕ کَتھ۔ دوٚپُن، تُہۍ یِیِو، تۄہہِ آسہِ ناو لیٖکھِتھ۔ اَتہِ اوس ناو لیٖکھِتھ، یہِ اوس پانَے ووٚتھمُت بۄن ریڈیو اَتہِ گیٹَس پٮ۪ٹھ، یہِ اوس پیٛاران مےٚ۔ اَمہِ دۄہ یُتھُے وٕچھ، اَتہِ اوس ناو، مےٚ ووٚن یِمَن، مےٚ حظ چھُ ناو یِتھ پٲٹھۍ۔ دوٚپُکھ، آ، چون ناو چھُ لیٖکھِتھ، تُہۍ ٲسِو۔ یِہوٚے چھُ فارم بَران، یِہوٚے چھُ فارمَس دستخط کَران۔ اَمہِ پَتہٕ چھُس بہٕ ریڈیوَس منٛز اَژان، گوٚو مےٚ آڈِشَن۔ آڈِشَن مۄکلو مےٚ دِتھ، اَتہِ چھُ کلاس وایِز آسان۔ گۄڈَے یُس تہِ آرٹِسٹ آسان چھُ، أمِس چھِ بی گرٛیڈ دِوان۔ پَتہٕ چھِ أمِس 5 ؤری پٮ۪وان پیٛارُن، 5 ؤرِیَن کنٹِنیوٗ گٮ۪وُن۔ پَتہٕ چھُ گژھان بی ہاے۔ بی ہاے تہِ چھُ 5 ؤری پٮ۪وان کَرُن، پَتہٕ چھُ گژھان اے۔ اے تہِ مۄکلاوان 5 ؤری، پَتہٕ چھُ گژھان ٹاپ گرٛیڈ۔ ٹاپ پَتہٕ چھُنہٕ کِہیٖنۍ۔ تہٕ اللہ تعالیٰ سُنٛد کرم، بہٕ چھُس بی ہاے گژھان گۄڈٕنِکے انٹروِو۔ گۄڈٕنیُکُے انٹروِو یُس مےٚ یِم کران چھِ، یِم چھِ وَنان، "نہ سا، أمِس دِمو بی ہاے۔" بی ہاے پَتہٕ کوٚر مےٚ اے تہِ پاس۔ پَتہٕ اگر آز وٲتۍ أسۍ لاسٹَس منٛز، وٲتۍ أسۍ ٹاپ گرٛیڈَس پٮ۪ٹھ۔ یُتھُے بہٕ پاس گوس اَتہِ، یِم چھِ لیٹر اَکھ دِوان پَتہٕ، ہسا ژٕ ہسا چھُکھ پاس۔ پَتہٕ چھِ یِم تھاوان ٹایم، یہِ سا فلٲنۍ دۄہ، تَمہِ دۄہ چھُ پَتہٕ لایِو گٮ۪وُن۔ یا رِکارڈ چھُ کَرُن۔ کوٚر پَتہٕ سٹارٹ اَتہِ پٮ۪ٹھ۔ اَتہِ پٮ۪ٹھ زونُس بہٕ لُکو۔ اَتہِ پٮ۪ٹھ زونُس بہٕ ریڈیو پٮ۪ٹھَے۔ اچھا، ریڈیوَس سۭتۍ سۭتۍ ییٚمہِ ساتہٕ پَتہٕ بہٕ گوٚو گُلزار گنایی، یہِ چھُ تُہٕنٛزِ کَتھِ تَتھ جواب، ییٚلہِ تۄہہِ ووٚنوُ گُلزار گنایی کَر بَنیو۔ اَمہِ پَتہٕ زونُس بہٕ لُکو، چوٗنٛکہِ ریڈیو چھُ ٹکسار، ریڈیو ٲسۍ بوزان گامَن منٛز تہِ، شہرَن منٛز تہِ، وٕنکٮ۪س تہِ چھُ چَلان۔ تہٕ زونُس بہٕ لُکو گُلزار گنایی، گُلزار گنایی تہٕ گوٚو یہِ کرٛٮ۪کہٕ ناد۔ گُلزار صٲب، چوٗنٛکہِ ریڈیو چھُ اکھ ناو اکھ، اَتہِ کُس اوس تُہُنٛد گۄڈٕنیُک بٲتھ؟ جلسہٕ کران وِگنہِ سۭتۍ گُفتار مارمُت میون۔ کوٚت گوٚو مے سۄنٛدری نار جلسہٕ کران وِگنہِ سۭتۍ گُفتار مارمُت میون۔ واہ واہ۔ گُلزار گنایی صٲب، پتہٕ ٲس تُہنٛز دور دوٗردرشنس کُن۔ یہِ تہِ ؤنۍتو سانٮ۪ن ناظریٖنن کہِ دوٗردرشنس منٛز اژنس تہِ گٔیا مُشکِلات کِنہٕ تورٕکۍ دروازٕ گٔے یَلہٕ؟ دوٗردرشن وَنہٕ بہٕ یِتھ پٲٹھۍ کہِ مےٚ چھُ سٮ۪ٹھاہ ہٮ۪کُن پیوٚمُت اَتھ معاملَس منٛز۔ اگر بہٕ وَنہٕ نا، بہٕ کَرٕ بیان آز کہِ یۄس مےٚ سختی تُجمٕژ چھِ اَتھ منٛز، مطلب، یہِ چھُنہ، وَنان چھِنہ اَتھ منٛز، مطلب، کۭژاہ سختی یا سٹرگل پٮ۪وان چھِ اِنسانَس کَرٕنۍ۔ صحیح۔ یہِ چھُ بَڑٕ ضروٗری۔ اَمہِ سۭتۍ چھُ ہیٚچھان اِنسان۔ کۭتیٛاہ پڑاو یِوان چھِ زِندگی منٛز اِنسانَس۔ ہیٚچھنُک دور اَکھ، تَمہِ پَتہٕ لیٖڈر بَنُن وغیرہ وغیرہ، پارٹی پَتہٕ سورُے منیج کَرُن، یہِ چھُ اللہ تعالیٰ سُنٛدُے کَرُن۔ اگر بہٕ تۄہہِ وَنو، اَتہِ اوس تَمہِ ساتہٕ ریڈیو کشمیٖر پٮ۪ٹھ ییٚمہِ ساتہٕ پاس اوس گژھان اِنسان، پاس گٔژھِتھ اوس یہِ گٮ۪وان ریڈیوَس منٛز، چاہے سُہ بی گریڈ آسہِ ہے یا بی ہاے آسہِ ہے یا پَتہٕ اے تہِ آسہِ ہے، مگر أمِس اوس پَتہٕ ٲسۍ دوٗردرشن وٲلۍ، یِمَن اوس گژھان لِسٹ ریڈیو پٮ۪ٹھ دوٗردرشن، ہسا آز ہسا چھِ یَتھ لِسٹَس منٛز ییٖتیٛاہ فنکار۔ تِمن فنکارن اوس آسان پتہٕ یُس ریڈیو گیٚیہِ ہے، تٔمِس اوس آسان ہُتہِ تہِ گٮ۪وُن، تتہِ اوس ناو گژھان تٔمۍ سُنٛد۔ بہٕ حظ گوس سیوٚدُے یِمن، تِمن دۄہن اوس مظہر امام اوس ڈایریکٹر تتھ وقتس منٛز۔ مظہر امام صٲب اوس ڈایریکٹر، سوامی ناتری اوس، سُہ اوس پروڈیوسر۔ نذیٖر دارا، تِم چھِ وُنہِ تہِ زِندَے، نذیٖر دارا چھُ زِندَے وُنہِ۔ تہٕ مظہر امام صٲبٕنۍ چھَنہٕ مےٚ خبر کینٛہہ، نہ چھِ مےٚ سوامی ناتری سٕنٛز۔ بیٚیہِ اوس وِریندر موہن۔ تَتھ دورَس منٛز ییٚمہِ ساتہٕ بہٕ گوس تِمَن تہٕ گیٹہٕ پٮ۪ٹھ ترٛووہَس بہٕ سیوٚدُے۔ مےٚ ووٚنمَکھ، بہٕ چھُس فنکار، بہٕ چھُس ایپروٗوڈ گوٚمُت ریڈیو کشمیٖر، مےٚ ہسا چھُ یِتھ پٲٹھۍ، چوٗنٛکہِ میوٗزکَس اوس تَمہِ ساتہٕ نذیٖر دارا، سُہ اوس أمِس آسان اسسٹنٹ پروڈیوسرس آسان۔ تٔمۍ یُتھُے وُچھ، تٔمۍ ووٚن، دوٚپُن، "اچھا، اچھا، ژےٚ چھُے ناو واو ییٚتہِ؟" مےٚ ووٚنُس، "جِناب، تُہۍ وُچھتو اگر میون ناو آسہِ۔" دوٚپُن، "نہ حظ، گۄڈٕ اَن حظ سُہ سرٹِفکیٹ تَتہِ۔" پیوٚو مےٚ بیٚیہِ واپَس گژھُن ریڈیو والٮ۪ن، أنۍ مےٚ سرٹِفکیٹ وغیرہ تہٕ سُہ آس بہٕ اور۔ اَتہِ گوٚو تھوڑا بہت یِمَن، یِمو نہ حظ دیُت نہٕ مےٚ دۄیہِ ترٛیٚیہِ لَٹہِ۔ مےٚ چھُ پیوٚمُت، مٲنۍتو تُہۍ، اَکہِ حِساب مُقدِم لَڑُن اَتھ معاملَس منٛز۔ دوٗردرشنَس آسنَس منٛز۔ یَس۔ تُہۍ ٲسِو اوٚتام ریڈیوَس پٮ۪ٹھ، اَمہِ پَتہٕ، اَمہِ برٛونٛہہ ٲسِو خانٛدرَن منٛز گٮ۪وان۔ کیمرا فیس کرنس ما آیہِ مُشکِلات کینٛہہ؟ چوٗنٛکہِ لایٹِنٛگ ٲس، کیمراز ٲسۍ۔ مےٚ اوس اکھ چیٖز اوس یہِ کیمرا فیس، گۄڈٕ گۄڈٕ چھُ آسٲنی تذبذُب اِنسانَس کہِ مےٚ گوٚژھ نہٕ غلط گژھُن، یا یِم ایٚکشَن ییٚمہِ ساتہٕ تِم ٲسۍ کران، تَمہِ ساتہٕ اوس سٹارٹ کَرُن۔ اَتھ منٛز چھِ کینٛہہ مَدٕ پَنٕنۍ آسان، کیمرا مینَس پَنُن الگ اَکھ، یُس اَکھ سٹاف اَکھ چھُ آسان، یہِ چھُ آسان سورُے، یہِ چھُ آسان اَکھ ٹیٖم ؤرٕک اَکھ۔ اَتھ ٹیٖم ؤرکَس منٛز چھِ آسان گۄڈَے یِم، ہاں جی، أسۍ سا وَنو ژےٚ یِتھ پٲٹھۍ کَرُن، ییٚمہِ ساتہٕ ژےٚ روٚف چھَکر چھُکھ ژٕ گٮ۪وان، یہِ چھُکھ ژٕ وَنان، پَتہٕ روزنَے ژےٚ 5 مِنٹ یا 7 مِنٹ، ژےٚ ہاوو أسۍ یِتھ پٲٹھۍ، یہِ ہاوو یِتھ پٲٹھۍ ہاوو ژےٚ، یُتھُے ژٕ وٕچھکھ اَسہِ کُن، 6 مِنٹ چھِ یا 7 مِنٹ چھِ، تَمہِ ساتہٕ دِکھ ژٕ نہ سُہ رُباعی تہٕ ژٕ دِکھ سُہ۔ ییٚلہِ وۄنۍ اینڈ آسی کَرُن، تَمہِ ساتہٕ ہاوو أسۍ یِتھ پٲٹھۍ۔ یہ۔ سۄ ٲس آسان باضٲبطہٕ ریہرسل کٔرِتھ، ریاض کٔرِتھ، مگر گۄڈٕ گۄڈٕ چھُ آسٲنی فیس کرنس یِتھ منٛز پٲٹھۍ تُہۍ وٕنکیٚس یَتھ سٹوڈیوَس، QNS کِس سٹوڈیوَس منٛز بولان چھِو، یہِ کیفیت ٲس نہٕ تَمہِ ساتہٕ۔ یہِ کَتہِ آسہِ ہے؟ یہِ چھُنہٕ سوالٕے ووٚتھمُت تور۔ آز چھُس بہٕ تی وَنان، یہِ مےٚ سۭتۍ بَنیٛاو تہٕ گُدریٛاو۔ بہٕ چھُس تی بیان کران، یہِ مےٚ سۭتۍ آو کرنہٕ، یہِ مےٚ سۭتۍ آو، یا مےٚ کۭژاہ سٹرگل کٔر اَتھ منٛز۔ ہر أکِس آرٹسٹس چھُ اکھ ناو بناوان بناوان چھُ سٮ۪ٹھاہ ٹایم لگان۔ تۄہہِ چھُ تُہنٛدِ وننہٕ مُطٲبِق زیادَے پہم لوٚگمُت۔ سٮ۪ٹھاہ ٹایم، سٮ۪ٹھاہ ٹایم۔ تہٕ دوٗردرشن سۭتۍ بنے زون لُکو زون لُکو شکلہِ پتہٕ تہِ وۄنۍ۔ شکلہِ تہِ، برابر۔ گُلزار گنایی کُس چھُ؟ بِلکُل۔ فنکار ٲسِو تُہۍ آلریڈی، بِلکُل۔ ناو اوس تۄہہِ کمومُت۔ یُس زن کیسٹن ہُنٛد دور آو، تۄہہِ کِتھ پٲٹھۍ کوٚروٕ اوکُن پنُن پڑاو؟ کیسٹن ہُنٛد بنیو ییٚتہِ أسۍ۔ کِنہٕ اَمہِ خٲطرٕ تہِ پیٚیہِ تۄہہِ سٹرگل کرٕنۍ؟ نہ، کیسٹن ہُنٛد اتھ بُلووہس بہٕ یِمہٕ بہٕ اورے۔ ییٚتہِ اوس روی میک، RK بان یَس وَنان ٲسۍ۔ یہِ اوسا پرٛایویٹایز؟ یہِ اوس پرٛایویٹ۔ یہِ اوس سورُے، یُس تہِ کیسٹن ہُنٛد گوٚو ییٚتہِ، یہِ اوس سورُے پرٛایویٹ۔ روی میک اوس کرن نگرس منٛز روزان، سُہ اوس برج موہن بان یَس وَنان ٲسۍ، تُہُنٛد، شری برج موہن بان جی۔ سُہ اوس تُہُنٛد، سُہ اوس ڈاکٹر، بوٚڑ بارٕ ڈاکٹر۔ تہٕ تٔمۍ سُنٛدُے نیٚچوٗ اوس RK بان، روی بان جی۔ تہٕ روی بانن ترٛوو سٹوڈیو، تِمن اوس کمر وارِ مکان تہِ، تٔتھۍ منٛز اوس تٔمۍ ترٛوومُت۔ سُہ اوس بہتریٖن رِکارڈِنٛگ کران۔ سُہ اوس مےٚ گرے یِوان۔ سُہ آو مےٚ گرے اَکہِ دۄہ، SK بان اوسُس سۭتۍ، سُہ تہِ اوس اکھ، سُہ اوس شٲعر تہِ، SK بان، سُہ اوس نوٚو شٲعر۔ تہٕ تَتھ منٛز زونہس بہٕ لُکو کہِ پَتہٕ ییٚمہِ ساتہٕ رِکارڈِنٛگ کٔر مےٚ، گۄڈٕنِچ رِکارڈِنٛگ کٔر مےٚ مٲنٛزِ راتھ تِمو۔ اَمہِ پَتہٕ کوٚر تِمو صوٗفیان تہِ، مگر مٲنٛزِ راتھ کٔر تِمو گۄڈٕنِچ میٛٲنۍ کیسٹ۔ یُس گۄڈٕنیُک کیسٹ اوس تہٕ گۄڈٕنیُک بٲتھ گۄڈٕنیُک، آ، گۄڈٕ یہِ تہِ بوزناوو گۄڈٕ پننٮ۪ن سُہ اوس ناظریٖنن۔ مٲنٛز لٲجِکھ کمن کمن مٲنٛزِ نمن مُبارک۔ یہِ اوس خانٛدرن خُنٛدرن۔ یہِ کوٚر مُسلمانو سانیو تہِ ییٚتہِ پسنٛد، تہٕ بٹو تہِ پسنٛد، ساروٕے یِمو، یۄس تہِ برادری آیہِ ییٚتہِ ٲس، تِمو کوٚر یہِ ہسا یہِ پسنٛد۔ چھُ کلامِ SK بان۔ یہِ اوس زیادٕ پہن خانٛدرن منٛز چلان آسان۔ مٲنٛز لٲجِکھ کمن کمن مٲنٛزِ نمن مُبارک۔ مٲنٛز دیٖشِتھ بوج برٛمن مٲنٛزِ نمن مُبارک۔ مٲنٛزِ نمن مُبارک، مٲنٛزِ نمن مُبارک۔ مٲنٛز لٲجِکھ کمن کمن مٲنٛزِ نمن مُبارک۔ مٲنٛزِ چھَنہٕ کانٛہہ تہِ ذات، مٲنٛزِ سۭتی مٲنٛزِ راتھ، مٲنٛزِ سۭتی مٲنٛزِ راتھ۔ مٲنٛزِ وِزے بٲژ سَمن، مٲنٛزِ نمن مُبارک۔ مٲنٛز لٲجِکھ کمن کمن، مٲنٛزِ نمن مُبارک۔ صوٗفیزم۔ تُہۍ چھِو یہِ تہِ بَجَن بَجَن محفِلَن منٛز، یِم زَن بُزرگ چھِ، یِم زَن شٲعر چھِ، توکُن کِتھ پٲٹھۍ وٲتِو تُہۍ؟ کٔشیٖر چھِ ریٚشوٲر چھِ یَتھ وَنان۔ یہِ چھِ صوٗفیَن ہٕنٛز وادی۔ ریٚشَن ہٕنٛز، مُنیَن ہٕنٛز، بُزرگَن ہٕنٛز، بُزرگانِ دیٖنَن ہٕنٛز۔ یور چھِ کَم کَم بُزرگ آمٕتۍ۔ مےٚ حظ اوس بَٹوٲرۍ صٲبُن زبردست اشتیاق۔ بَٹوٲرۍ صٲبُن کیٛاہ؟ مطلب، مےٚ ٲس پَتہ، تِم چھِ اوٚتام چھُو نہٕ تُہۍ کُنہِ محفِلہِ منٛز، یۄس تُہۍ کَتھ چھِو کَران، وُنہِ چھُو نہٕ تُہۍ محفِلہِ منٛز کُنہِ گیومُت، یِژھِ محفِلہِ منٛز۔ یہِ گۄڈٕنِچ لَٹہِ کر گیوٚو تۄہہِ اَتھ محفِلہِ منٛز اَتھ؟ محفِلہِ منٛز گیوٚو مےٚ، یِم پیٖر فقیٖر ٲسۍ آسان، زیادٕ پَہَن گیوٚو مےٚ بَٹوٲرۍ لٲنہِ منٛز حظ۔ یِم بَٹوٲرۍ صٲبٕنۍ چھِ، احمد صٲب بَٹوٲرۍ چھُ زُر، وٕنکیٚنَس تہِ چھُ سُہ چَلان۔ احمد صٲب بَٹوارَس ٲسۍ نیٚچوٗ اَکھ خالہٕ صٲب، بیٚیہِ سۄنہٕ صٲب۔ پَتہٕ اوس تِہُنٛد زُر پَکان۔ سۄنہٕ صٲبَس چھُ غلام رسوٗل صٲب تہٕ بیٚیہِ چھَس کورِ زٕ ژور۔ یہِ بوٗز مےٚ پَتہٕ، ییٚمہِ ساتہٕ بہٕ اَتھ خاندانَس منٛز ژاس۔ خالہٕ صٲبَس اوس نیٚچوٗ صٲب صٲب بَٹوٲرۍ، مُنہٕ صٲب بَٹوٲرۍ، گَنہٕ صٲب۔ پَتہٕ اوس صٲب صٲبُن نیٚچوٗ اَمہٕ صٲب، تِم تہِ درٛاے۔ وۄنۍ چھُ وٕنکیٚنَس غلام نبی بَٹوٲرۍ صٲب، اَمہٕ صٲبُن نیٚچوٗ گُلزار صٲب، یا سۄنہٕ صٲبُن نیٚچوٗ غلام رسوٗل بَٹوٲرۍ صٲب، تِہُنٛد نیٚچوٗ جان صٲب۔ یہِ چھُ خاندان، یہِ چھُ وراثت پَکان۔ صحیح۔ بہٕ ییٚمہِ ساتہٕ اور آس، تَمہِ ساتہٕ اوس مُنہٕ صٲب، صٲب صٲب، گَنہٕ صٲب۔ خالہٕ صٲب چھُنہٕ مےٚ پانہٕ وٕچھمُت کینٛہہ، البتہ مےٚ چھِ تِہِنٛز تِم کرامات بوزمَژٕ وغیرہ، یِمو کیٛاہ کیٛاہ چھُ کوٚرمُت ہُہ یہِ۔ تہٕ مےٚ اوس زبردست، تِم ٲسۍ آسان علاقَس منٛز، چاہے بارہمولہ آسان، شرٛاکوارِ آسان، پَٹَن آسان، اَتھ علاقَس منٛز، ترگام آسان، شِلوَت آسان، سُمبل آسان، بنڈپورِ آسان یا اننت ناگ سایڈَس آسان۔ تِمَن ٲسۍ طٲلب مُختٔلِف جایَن۔ تِم ٲسۍ گژھان، تَتہِ اوس آسان، تِم ٲسۍ پَتہٕ وَنان تِمَن، "أنِو سا فلٲنۍ۔" مےٚ چھُ تِمَن محفلَن منٛز گیومُت، تِم ٲسۍ راتَس راتَس آسان گٮ۪وُن بوزان، زبردست۔ پَتہٕ اوس مےٚ شوق، خۄدایہِ، بٹوٲرۍ صٲبُن دۄہ ییٚمہِ دۄہ لگان چھُ، اَمہِ دۄہ، یہِ چھُ 29 اکتوٗبر لگان۔ 29 اکتوٗبر چھُ آسان بٹوٲرۍ صٲب، یِتھ پٲٹھۍ حضرت شمس فقیٖر رحمتہ اللہ علیہ، تِہُنٛد دۄہ چھُ آسان، سُہ جوٗنَس منٛز آسان۔ نیام صٲب چھُ اَسہِ حبہٕ کٔدلہٕ، تِہُنٛد دۄہ چھُ لگان۔ یِم سٲری دۄہ چھُس بہٕ مناوان۔ یِم سارنٕے دۄہَن پٮ۪ٹھ چھُس بہٕ، یہِ ہسا یہِ، آسان یِمن جایَن۔ یِم گٔے سٹیج۔ یِم سٹیج چھِ مےٚ کٔرمٕتۍ ہٮ۪تھٕے۔ مگر سٹارٹ کوٚر مےٚ بٹوٲرۍ صٲبنہِ گرٕ پٮ۪ٹھ۔ بہٕ اوسُس دَپان، خۄدایہِ، سُہ کُس وقت آسہِ، بہٕ گژھٕ ہا اَتھ گرَس منٛز کہِ بہٕ گٮ۪وٕ ہا تَمہِ دۄہ، بیٚیہِ وٕچھٕ ہا بہٕ احمد صٲبُن روزٕ کَتٮ۪ن چھُ۔ یہِ اوس مےٚ زبردست اشتیاق پننہِ جایہِ۔ اللہ تعالیٰ سُنٛد اوس کرم۔ ییٚمہِ دۄہ پَتہٕ یہِ دۄہ اوس تہٕ کوٚر تِمو بنڈارٕ، تَتہِ چھُ آسان بوٚڑ بارٕ بنڈارٕ۔ بہٕ گوس تور، تَمہِ دۄہ چھُ مےٚ گیومُت۔ تٔتی چھُکھ مےٚ پَتہٕ اَصلی قبوٗلیت یَتھ وَنان چھِ ہارمونِیَم دِنَس، سُہ چھُکھ دیُتمُت۔ مےٚ اوس عبدالرحیٖم بٹ اُستاد پَنُن، سُہ تہِ اوس مےٚ تَمہِ دۄہ تور سۭتۍ۔ تٔمِس آو وَننہٕ، دوٚپَس، "تَلہٕ سا وۄنۍ وَنہِ یہِ لۄکُٹ لٔڑکہٕ ہَن وَنہِ ہے، ژٕ رَٹَکھ نا سارنٛگ؟" تٔمۍ چھِ سارنٛگ رٔٹمٕژ، بس ییٚتہِ اُستاد ٲسِتھ میٛٲنۍ اُستادَن۔ تٔمۍ رٔٹ سارنٛگ، اوسُم دٔچھِنۍ کِنۍ سارنٛگ، مےٚ روٚٹ پَرُن۔ گیوٚو مےٚ تَمہِ ساتہٕ گۄڈٕ اَتہِ لٔتِیے عیٖد چھَم از روز ییٚتِیے، لٔتِیے از چھَم کوس من کرٛاو۔ یہِ چھُ احمد بٹوٲرۍ صٲبُن کلام۔ ہاں۔ گیوٚو مےٚ اَتہِ، اَتہِ کوٚرُکھ دُعا۔ تہٕ دُعا گوٚو منظوٗر، اللہ تعالیٰ ہن کوٚر دُعا منظوٗر یُتھ۔ اَمہِ پَتہٕ آس نہٕ بہٕ اَتھی۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ پَتہٕ یَپٲرۍ یَپٲرۍ تِمَن پرٛوگرام اوس آسان، تَپٲرۍ تَپٲرۍ اوس مےٚ آسان دعوت۔ یُس دُعا تِمو کوٚرمُت چھُ تَمہِ ساتہٕ، سُہ دُعا گوٚو منظوٗر، اللہ تعالیٰ ہن کوٚر منظوٗر، أسۍ آے نہٕ اَتھے۔ تُہنٛدِ وننُک مطلب کہِ تۄہہِ اوس بڑٕ شوق احمد بٹوارِ سٕنٛدِس یتھ پٮ۪ٹھ، دۄہس پٮ۪ٹھ گٮ۪ونُک۔ تۄہہِ چھِ امہِ خٲطرٕ تہِ سٮ۪ٹھاہ کوٗشِش کٔرمٕژ۔ تِم کینٛہہ یُس تۄہہِ گۄڈٕنیُک صوٗفیانہٕ چھُ گیومُت، تَمِکۍ کینٛہہ شعر بوزنٲوتَکھ سٲنۍ ناظریٖن۔ لٔتِیے عیٖد چھَم از روز ییٚتِیے، لٔتِیے از چھَم کوس من کرٛاو۔ مس ولی باغس آیہِ رس لوٚگ تٔتِیے، لٔتِیے از چھَم کوس من کرٛاو۔ گُلزار صٲب، وۄنۍ کرو أسۍ بیٚیِس اَندَس کُن پڑاو۔ چوٗنٛکہِ کٔشیٖرِ منٛز چھِ وۄنۍ تۄہہِ سٲری زانان، جموں کشمیٖر، لداخ، اَتہِ چھُ تۄہہِ ہر کُنہِ جایہِ آسیو تۄہہِ گیومُت تہِ تہٕ گٮ۪وان تہِ چھِو۔ پننہِ وادی منٛز سٲرسٕے۔ پننہِ وادی منٛز سٲرسٕے۔ اَمہِ نٮ۪بر کوٚت کوٚت درٛایِو تُہۍ تہٕ کانٛہہ چیٖزا کوٚرا اَتھ منٛز حٲصِل؟ حٲصِل چھُ مےٚ، وازٕ صٲب، وازٕ محمد وَنان، دَپان، تورٕ دَپنَم کیٛاہ کوٚرُتھ حٲصِل؟ یورٕ ہاوَکھ یہِ عشق زیور چھُ۔ مےٚ چھُ عشقُے یوتَن یُس مےٚ زیور چھُ، یُس مےٚ تٔمۍ دیُتمُت چھُ۔ بِلکُل۔ حٲصِل کَرُن چھُ سٮ۪ٹھٕے دُشوار، تہٕ حٲصِل یَس گژھِ تہٕ سُہ چھُ آسان واریاہ ہیوٚر۔ کٔشیٖرِ نٮ۪بر چھُس بہٕ فارِنَس منٛز گوٚمُت، دُبے پٮ۪ٹھ سٹاٹ۔ دُبے، افریقہ، مراکو، رباط، یہِ ہسا یہِ مسقط، سلالہ، ییٖژاہ تہِ عرب کنٹری، لگ بگ عرب کنٹرین واریاہن چھُس بہٕ پھیورمُت۔ ایجپٹس منٛز کوٚر مےٚ یہِ ہسا یہِ پروگرام، محفل سما۔ ایجپٹس منٛز اوس بڑٕ، حالانکہ سُہ چھُ کران یِم آرگنایز، یہِ چھُ بیسِکلی ICCR کران، پتہٕ کران چھِ ہوم منسٹری پٮ۪ٹھ وغیرہ یِمن آسان تہِ۔ کٔشیٖرِ پٮ۪ٹھ مےٚ چھُ پوٗرٕ انڈیا کوٚر بہٕ رِپرٛزنٹ ایجپٹس منٛز۔ ایجپٹس منٛزٕے چھُ، تَتہِ چھِ کٲفی زیارتہٕ پوٗرٕ کٔشیٖرِ ہِنٛدِ خٲطرٕ کہِ مےٚ ہیوٗ اِنسان توٚت تِمن جاین واتُن۔ تہٕ واتنوونَس بہٕ فننٕے۔ کَرُن اوس اللہ تعالیٰ ہَس میٲنِس منٛز واتُن۔ یِمن ہر جایہِ چھُس بہٕ ووتمُت فارِنَس۔ کٔشیٖرِ منٛز چھِ کٲشرٮ۪ن کٲشُر سمجھ یِوان۔ ییٚمہِ ساتہٕ تُہۍ فارِنَس منٛز گژھان چھِو، اَتہِ کیٛاہ یِم رِیَکشَنا چھِ روزان، یِم زَن تۄہہِ وٕچھان چھِ آسان، بوزان چھِ آسان؟ تَتہِ تہِ چھُس بہٕ کٲشُر گٮ۪وان۔ مطلب، اگر بہٕ فارِنَس منٛز گوس یا عربَس منٛز گوس، مےٚ گیوٚو نہٕ عربی پٲٹھۍ کینٛہہ تَتہِ، یا ہاں، فارسی تہِ ہٮ۪کان چھِ أسۍ پٔرِتھ کُنہِ کُنہِ جایہِ، امیٖر خسرو پَرو یا باقٕے چیٖز پَرو۔ تُرکمستان گوس بہٕ یا ازبکستان وغیرہ، یِم لُکن ہُنٛد کیٛاہ اوس؟ لُکن ہُنٛد رُجحان چھُ یہِ کہِ تِم چھِ میوٗزِک وٕچھان۔ سون میوٗزِک، بہٕ وَنہٕ، بہٕ کَرٕ واضح یہِ کَتھ، یہِ سون رباب، سارنگ، نوٚٹ، تُمبکھ نٲر، ہارمونیم، مطلب، یہِ سون ساز یُس چھُنہ، یہِ چھُ تیوٗتاہ رِچ، یہِ چھُ تیوٗتاہ رِچ، اَتھ چھِ کانٛہہ تہِ، یہِ ہسا، اَتھ چھِ ییٖژاہ کٔشِش رۄبَن تھٲومٕژ کہِ بہٕ چھُس دَپان، دُنیاہَس منٛز چھُنہٕ جورے اَتھ کُنہِ۔ مگر بشرطِ کہِ اگر اَتھ وایَن وٲلۍ آسَن، اُستاد آسَن، تیٚلہِ ہٮ۪کَن تِم اَمِچ سٮ۪ٹھاہ اَصٕل پٲٹھۍ نُمٲیِندگی کٔرِتھ۔ بہٕ گوس ایجپٹَس منٛز، ایجپٹَس منٛز اوس، تَتہِ ٲسۍ 22 کنٹری آسہٕ، عرب کنٹری، تَتھ منٛز اوس کٔشیٖرِ ہُنٛد گُزار کَنَے۔ یعنی بہٕ اوسُس انڈیا رِپرٛزنٛٹ کران، ہورٕ اوس پاکستان، پاکستان، ہندوستان، یِم ٲسۍ دۄنوَے۔ بہٕ اوسُس أکِس کوٗنَس پٮ۪ٹھ، پاکستان اوس بیٚکِس کوٗنَس پٮ۪ٹھ، دۄن۔ آرٹِسٹ کۭتیٛاہ ٲسۍ؟ سٹیج اوس اَکُے، آرٹِسٹ ٲسۍ 200۔ 200 آرٹِسٹَن آسہٕ مایکہٕ لگاونہٕ کہِ مےٚ چھُ وٕچھمُت سُہ گۄڈٕنیُک سٹیج، سُہ تَتٮ۪ن، یَتھ منٛز ییٖتیٛاہ کنٹری ییٖژاہ کنٹری چھِ پارٹِسِپیٹ کران، سُہ اوس محفِلِ سما۔ تَمہِ منٛز تہِ بوزو زٕ مِصرٕ۔ یا صاحب الجمال و یا سید البشر، من وجهك المنير لقد نور القمر، یا صاحب الجمال و یا سید البشر، من وجهك المنير لقد نور القمر، یا صاحب الجمال و یا سید البشر۔ یا حبیب، یا حبیب، حق، حق، یا حبیب، یا حبیب۔ یہِ اوس بڑٕ فاسٹ رِدمَس منٛز تَتہِ۔ یِمَے اوس اَکھ اَکھ انترا، اَکھ اَکھ ستھایی گٮ۪وٕنۍ۔ یِتھَے پٲٹھۍ اوس میون مۄکلیو تہٕ تتاکستان تہِ۔ باقین ہُنٛد، چوٗنٛکہِ أسۍ چھِ تُہُنٛد بوز، گُلزار صٲبَن چھِ واریاہ ایوارڈ زیٖنمٕتۍ۔ کیٛاہ تُہۍ چھِوا پننہِ فن، أمۍ فنکٲری دیُتوا تہِ سورُے تۄہہِ یہِ تُہۍ یَژھان ٲسِو؟ أمۍ فنن دیُت مےٚ تہِ، مےٚ زانہٕ ہنٕے نہٕ۔ مےٚ زانان چھُ دُنیا۔ بہٕ یَپٲرۍ گژھٕ، تَپٲرۍ چھِ مےٚ لُکھ زانان۔ اگر مےٚ زانان چھِ تہٕ مےٚ کیٛاہ چھُ ضروٗرت؟ اللہ تعالیٰ سُنٛد ناو، سُہ چھُ سورُے، سُہ چھُ ساروی کھۄتہٕ بوٚڑ۔ تہٕ أمۍ فنن دیُت مےٚ ایوارڈ، ساروی کھۄتہٕ بوٚڑ ایوارڈ وَنہٕ بہٕ، مےٚ میوٗل، راشٹرپتی ایوارڈ چھُ مےٚ میوٗلمُت۔ مےٚ چھُ انٹرنیشنل ایوارڈ میوٗلمُت۔ تہٕ ساروی کھۄتہٕ بوٚڑ ایوارڈ، ییٖتیٛاہ تہِ ایوارڈ مےٚ، یوٗتاہ تہِ مےٚ اعزاز روٚٹ وٕنیُک تامَتھ، چاہے راشٹرپتی ایوارڈ روٚٹ یا باقٕے ایوارڈ، ییٖتیٛاہ تہِ آے مےٚ وٕنیُک تامَتھ، اللہ تعالیٰ سُنٛد اوس کرم۔ ساروی کھۄتہٕ بوٚڑ ایوارڈ چھُ مےٚ میٛانٮ۪ن لُکَن ہُنٛد، یِم مےٚ لُکھ پیار چھِ کران، تِمَن چھُس بہٕ ڈبل پیار یورٕ کران۔ تہٕ لُکَن چھُ میٛانہِ طرفہٕ، بہٕ چھُس سٮ۪ٹھٕے خۄش قسمت کہِ مےٚ چھُ یوٗتاہ پیار میلان لُکَن ہُنٛد، تہٕ بہٕ تہِ چھُس تَتھ پیارَس قدٕر کران۔ تہٕ یہِ پیار گژھِ روزُن یوٚتام أسۍ زِندٕ چھِ۔ تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ، تۄہہِ وَنہٕ بہٕ تۄہہِ، یۄس کٲم اَصلی کَرٕنۍ ٲس، یۄس کٲم گورمٮ۪نٛٹَس پَزِ ہے کَرٕنۍ۔ چوٗنٛکہِ أسۍ چھِ مُنسلِک ییٚتہِ کٔژ تام ادارٕ چھِ، یا چھُ ریڈیو کشمیر سرینگر، نَتہٕ چھُ دوٗردرشن کیندر سرینگر، نَتہٕ چھِ کلچر اکیڈمی، نَتہٕ چھُ ٹوٗرِزم، خۄداے دیٖتن نجات۔ ٹوٗرِزمن اگر کوٚر کینٛہہ تہٕ کوٚرُکھ، تہٕ کوٚرُکھ نہٕ تہِ کِہیٖنۍ نہٕ۔ وٕنہِ چھِ أڑۍ پونٛسہٕ بقایا اَتھ یہِ آرٹِسٹن، ییٖتیٛاہ پٔتمہِ لٹہِ، وٕنہِ گٔے 3-3 ؤری گٔے، تِم چھِنہٕ پونٛسَے دِوان تِمن۔ یہِ چھِ حالت سانہِ ییٚمہِ سٹیٹٕچ، سانہِ ییٚمہِ کٔشیٖرِ ہٕنٛز۔ یہِ چھُ آرٹِسٹن سۭتۍ۔ یۄس کٲم گورمٮ۪نٛٹَس پَزِ ہے کَرٕنۍ، أسۍ چھِ وۄنۍ پانَے کَران۔ تۄہی بٲے چھِ سَمان، تُہۍ چھِو مےٚ، یہِ ہسا یہِ میٖر صٲب، تُہُنٛد چھُ سٮ۪ٹھٕے شُکریہ، سٮ۪ٹھاہ شُکریہ ییٚمہِ تُہٕنٛز یہِ ٹیٖم ؤرٕک، بہٕ چھُس یِمَن تہِ سلام کَران۔ اَتھ معاملَس منٛز تۄہہِ تہِ سلام کَران کہِ تُہۍ ہیوٚتوٕ یہِ مَٹہِ، تُہۍ چھِو یہِ کٲم کَران، یہ بہت بڑی بات ہے، تہٕ یہِ روزِ تاعمر چلان یوٚتام أسۍ زِندٕ چھِ۔ یہ تھے ہمارے ساتھ گلزر گنائی صاحب، جن سے آپ کو آج ہم نے روبرو کرایا۔ انشاءاللہ اگلی بار ہمارے ساتھ ایک نئے مہمان ہوں گے، ان سے بھی آپ کو روبرو کرائیں گے۔ تب تک کے لیے خدا حافظ۔